إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما قدروا الله حق قدره والأرض جميعا قبضته يوم القيامة، قبضته يوم القيامة والسماوات مطويات بيمينه سبحانه وتعالى عما يشركون. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا، ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. يا عزيز يا جبار، يا عزيز يا غفار، يا حنان يا منان، رب ارحمهما كما ربيانا صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دنیا زانتن ناپایدٲری، ادٕ مال پھیریو۔ دنیا زانتن ناپایدٲری، ادٕ مال پھیریو۔ از ہا یا پگاہ روح چون نیری، ادٕ مال پھیریو۔ از ہا یا پگاہ روح چون نیری، ادٕ مال پھیریو۔ ملک الموت ییٚلہِ یی نادس، وعدس کیٛاہ کرہس؟ ملک الموت ییٚلہِ یی نادس، وعدس کیٛاہ کرہس؟ سارنٕے سکندر وُچھنہِ انوٲری، ادٕ مال پھیریو۔ سارنٕے سکندر وُچھنہِ انوٲری، ادٕ مال پھیریو۔ از ہا یا پگاہ روح چون نیری، ادٕ مال پھیریو۔ أدرِس پانس کفنا ولنَے، منٛز تابوٗتس ترٛاونَے۔ أدرِس پانس کفنا ولنَے، منٛز تابوٗتس ترٛاونَے۔ سانہِ رۄب جنتس دِزِ انوٲری، ادٕ مال پھیریو۔ جنتس دِزِ انواری، ادٕ مالہِ پھیریو۔ دُنیا زان تر ناپایدٲری، ادٕ مالہِ پھیریو۔ تمام تعریف، حمد و ثنا، بزرگی، برتری رب کائناتس کُن۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ مسلمانو، نعمت اسلام، دین اسلام چھُ ژےٚ تہٕ مےٚ رب العالمینن عطا کوٚرمُت۔ اسلام چھُ غیرتُک ناو۔ ییٚمِس غیرت، سُے چھُ مسلمان، یُس با غیرت، تٔمۍ سٕے چھُ ایمان۔ مسلمانو، اسلام چھُ بُنیٲدی طور پٲٹھۍ اَسہِ غیرت ہیٚچھناوان۔ روٗزِو شرکہٕ نِش پتھ، یہِ چھِ غیرت مندی۔ زٲنِوُن رب العالمین صفاتن منٛز، ذاتِ مبارکس منٛز کُن، الوہیتس منٛز، ربوبیتس منٛز، اسماء و صفاتن منٛز، یہِ چھِ غیرت مندی۔ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس رسالتس منٛز، تِہنٛدِس طریٖقے مبارکس منٛز، تِہنٛدِس سُنتس منٛز غیرت مندی۔ مسلمان انسان پننہِ جایہِ پانس منٛز غیرت انُن، پننِس عیالس منٛز ہاوٕنۍ غیرت مندی، پردٕ کٮ۪ن معاملاتن منٛز، حیہٕ کٮ۪ن معاملاتن منٛز غیرت مندی۔ مسلمانو، مسلمانو، رب العالمین چھُ آیہ مبارک نازل کران بر ذاتِ اقدس رسول اللہ صلی اللہ علیہ وسلم، یۄس آیہ مبارک مےٚ تلاوت کٔر پننِس خطبہ مسنونس اندر۔ رب العالمین بیان فرماوان، وما قدروا الله حق قدره۔ یِمن انسانن تٔج نہٕ میٲنۍ تِژھ قدر کرٕنۍ، یِژھ کرٕنۍ ٲسٕکھ۔ والأرض جميعا قبضته يوم القيامة۔ کٔمِس رۄبس آیہِ بے قدری کرنہٕ، کٔمِس اللہ اجولس آیہِ بے قدری کرنہٕ، تٔمِس رب العالمینس، یُس رۄب بیان فرماوان، والأرض جميعا قبضته، یُس رب العالمین روزِ محشرس منٛز پننِس قبضس منٛز رٹہِ، روزِ زمینس پننہِ مۄچھِ منٛز رٹہِ سٲرسٕے کائناتس۔ رۄب کران پنُن وجود بیان، رۄب کران پنٕنۍ عظمت بیان، پنُن تعارف کران ژےٚ تہٕ مےٚ بیان، اے مسلمانو۔ والسماوات مطويات بيمينه۔ رب العالمین رٹہِ عرشس، آسمانن دٔچھنِس اتھس منٛز۔ یُس عرش نہٕ وُنہِ انسانو لوٚبُے، یُس عرش نہٕ وُنہِ ساینس دانو لوٚبُے، ییٚمہِ عرشُک اندٕے لوٚبُکھ نہٕ مسلمانو، رۄب کرن بیان، آسمان آسن میٲنِس دٔچھنِس اتھس منٛز۔ بیٚیہِ سبحانہ وتعالی عما یشرکون۔ تۄہہِ زونوَن وۄنۍ رب العالمین، یُس رب العالمین زٔمیٖنَس رَٹہِ مۄچھِ منٛز، قبضَس منٛز، آسمانَن رَٹہِ دٔچھنِس اَتھَس منٛز، أمۍ سٕے رب العالمینَس چھِوا تُہۍ شریٖک ٹھہراوان؟ أمۍ سٕے رب العالمین سٕنٛدِس معاملَس منٛز، ذاتِ مُبارکَس منٛز چھِوا تُہۍ بے غیرت گٔمٕتۍ؟ اَوَے موٗجوٗب محمد رسول اللہ صلی اللہ علیہ وسلم چھُنہٕ زندگی مُبارکس منٛز زانٛہہ تہِ پننہِ ذاتُک بدلہٕ ہیوٚتمُت۔ تِمو ہیوٚت تیٚلے بدلہٕ ییٚلہِ دیٖنس گوٚو حملہٕ۔ تِمو ہیوٚت تیٚلے بدلہٕ، تِمو دیُت تیٚلے جواب، ییٚلہِ رۄبہٕ سٕنٛدٮ۪ن معاملاتن منٛز، رۄبہٕ سٕنٛدِس توحیٖدس منٛز آیہِ مُسلمانو بے غیرتی ہاونہٕ، تتھ دیُت بدلہٕ، تتھ دیُت جواب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ ژٕ تہٕ بہٕ مُسلمانو، اَسہِ تہِ یِتھی چھُ رب العالمینس واریاہ لٮ۪کہٕ یِوان ژارنہٕ، اَسہِ چھُنہٕ مگر أتھۍ یِوان۔ تَمہِ خٲطرٕ گژھن چشمہٕ آسنہِ یَلہٕ مُسلمانو۔ اگر کٲنٛسہِ آفیسرس، کٲنٛسہِ مِنِسٹرس خٲطرٕ ژٕ غلط الفاظ کرکھ استعمال، 10 نفر یِنَے، ہے، یہِ پزِ نہٕ ونُن۔ 10 نفر گژھنے کھڑا۔ بہٕ چھُس اکھ معموٗلی خطیٖب اکھ، اگر مےٚ وۄنۍ نیٚبرٕ کنہِ کانٛہہ کینٛہہ، ژٕ روزکھ نہٕ ژھۄپہٕ کٔرِتھ، ژٕ دِکھ میانہِ بدلہٕ جواب، ژٕ گژھکھ غضبناک۔ مےٚ نہٕ حیثیتٕے، ییٚلہِ رۄبس متعلق آسہِ یِوان ادلہِ بدل وننہٕ، سٲنۍ زبان کیازِ چھِ خاموش روزان، اے مسلمانو؟ اس وقت ہماری غیرت کہاں ہوتی ہے، اے مسلمانو؟ جنگِ اُحد چھُ چلان مسلمانو، ییٚمہِ ساتہٕ 70 مسلمان آیہِ شہیٖد کرنہٕ۔ صحیح بخاری 3039، صحیح ابن حبان 4738 حدیث۔ 70 مسلمان آیہِ شہیٖد کرنہٕ، مُشرِک گٔے خۄش۔ ابو سفیان اوس مُشرِکن ہٕنٛدِس صفس منٛز، مگر از پرہوس رضی اللہ تعالیٰ عنہ۔ ایمان اوٚنُن پتہٕ، مگر جنگِ اُحدس منٛز اوس مُشرِکن ہٕنٛدِس صفس منٛز۔ 70 صحابہ شہیٖد گژھنہٕ پتہٕ ووٚنُن، دوٚپُن، "أفي القوم محمد"، تۄہہِ منٛز چھا محمد صلی اللہ علیہ وسلم أتۍ چھا؟ ترٛیٚیہِ لٹہِ کوٚرُن سوال، کِہیٖنۍ دیُتہوس نہٕ جواب۔ صحابو مہ دیٖوُس جواب۔ دوٚپُن، سُہ تہِ گوٚو شہیٖد۔ دِژٕن کرٛٮ۪کھ، سُہ تہِ گوٚو شہیٖد۔ اَمہِ پتہٕ دِژٕن بیٛاکھ کرٛٮ۪کھ، دوٚپنَس، تۄہہِ منٛز چھا حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ؟ کِہیٖنۍ آو نہٕ جواب۔ دوٚپُن، سُہ تہِ گوٚو شہیٖد۔ اَمہِ پتہٕ دِژٕن کرٛٮ۪کھ، دوٚپُن، "أفي القوم ابن الخطاب"، تۄہہِ منٛز چھا عمر ابن الخطاب رضی اللہ تعالیٰ عنہ؟ کِہیٖنۍ دیُتہوس نہٕ جواب۔ أمۍ دِژ کرٛٮ۪کھ، دوٚپُن، سُہ تہِ گوٚو شہیٖد۔ اکھ نُقطہٕ چھُ اَسہِ فِکرِ تران، یہِ چھُ وُنہِ مُشرِکٕے، أمِس چھُنہٕ وُنہِ ایٖمانٕے اوٚنمُت، مگر مرتبہٕ چھَس پتہ، گۄڈٕ چھُ نبی، پتہٕ چھُ ابو بکر صدیق، پتہٕ چھُ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ یہِ چھُ پنُن پنُن مرتبہٕ، یِہوٚے مرتبہٕ گٔژھ اَسہِ تہِ آسٕنۍ پتہ مُسلمانو۔ أمِس تہِ چھِ پتہ، حضور صلی اللہ علیہ وسلم ہن پتہٕ بزرگ شخصیت چھُ حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ، پتہٕ چھُ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، پتہٕ چھُ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ، پتہٕ چھُ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ یہِ چھِ ترتیٖب مُسلمانو۔ دوٚپُن، ہے، یِم گٔے ترٛٮ۪شوَے شہیٖد۔ اَمہِ پتہٕ گوٚو خۄش، اَمہِ پتہٕ دِژٕن کرٛٮ۪کھ۔ دوٚپُن، "اعل ہبل۔" ہبل اوس معبوٗدِ باطل سُنٛد ناو، ییٚمِس یِم عبادت ٲسۍ کران۔ کرٛٮ۪کھ دِژٕن، دوٚپُن، سٲرٕے عظمت، سٲرٕے بُلندی ہبلہٕ سٕنٛدِ خٲطرٕ۔ ہبلن ہسا زیوٗن۔ مُسلمانو، اوٚتھس تانۍ ٲسۍ ژھۄپہٕ کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ یِم الفاظ گٔے گوشے مُبارکن، فرمووُکھ، صحابہ، تُہۍ کیٛاہ وٕچھان؟ ییٚلہِ مےٚ مُتعلق ووٚنُکھ، میون چھُ سہلٕے۔ ییٚلہِ ابو بکر صدیقس ووٚنُکھ تہٕ سہلٕے، ییٚلہِ عمر فاروقس مُتعلق ووٚنُکھ تہٕ سہلٕے۔ وۄنۍ چھُ ابو سفیان رۄبس مدِ مُقابل ہبلس کھڑا کران۔ "ألا تجيبونه"، دِیِو أمِس جواب۔ اے عمر، ژٕ دِ جواب۔ دَپُس، "الله أعلى وأجل"، سٲرٕے بڑٲیی، سٲرٕے بُزرگی چھِ رب العالمین سٕنٛدِ خٲطرٕ۔ ابو سفیانن کٔر نہٕ ژھۄپہٕ کینٛہہ۔ ابو سفیان لوٚگ بیٚیہِ وَنہِ، دوٚپُن، "لنا عزیٰ ولا عزیٰ لكم۔" دوٚپُن، تِمن کوٹھن چھُ عزیٰ، مگر تۄہہِ چھُوٕے نہٕ عزیٰ۔ یورٕ کوٚرُس بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرموس، عمر، أمِس دِ جواب۔ دَپُس، "الله مولانا ولا مولیٰ لكم۔" دَپُس، رۄب چھُ سون مولا، مگر تۄہہِ چھُو نہٕ کٕہٕنۍ مولا۔ ییٚلہِ جواب بوٗز ابو سفیانن، اَمہِ پتہٕ چھُنہٕ کِہیٖنۍ وَنان مُسلمانو۔ گوٚو معلوٗم سپدیو، ییٚتٮ۪ن رۄبس مُقابل غیر اللہن چھُ یِوان مقام دِنہٕ، مرتبہٕ دِنہٕ مُسلمانو، اَتٮ۪ن گژھن نہٕ ژٕ تہٕ بہٕ خاموش آسٕنۍ۔ یِہوٚے سبق دیُت ژےٚ تہٕ مےٚ محمد عربی صلی اللہ علیہ وسلم، یِہوٚے حق نکھٕ والن والن گُزٲر پنٕنۍ زندگی، کٔر نِشاور صحابہ کبارو رضوان اللہ تعالیٰ علیہم اجمعین۔ تِمن ٲس نہٕ ذٲتی دُشمنی کینٛہہ، تِمو ہیوٚت نہٕ پرسنل بدلہٕ کینٛہہ۔ تِم ٲسۍ دپان، سون چھُ سہلٕے، مگر دیٖنس گوٚژھ نہٕ نۄقصان واتُن، توحیٖدس گوٚژھ نہٕ نۄقصان واتُن، رسالتس گوٚژھ نہٕ نۄقصان واتُن، اے مُسلمانو۔ وما قدروا الله حق قدره لُکن تٔج نہٕ رب العالمین سٕنٛز سۄ قدر کرٕنۍ کینٛہہ، یۄس کرٕنۍ ٲسٕکھ، اے مسلمانو۔ صحیح بخاریَس اندر 1066 حدیث مبارک۔ نیٚچوٗ گُزریو محمد رسول اللہ صلی اللہ علیہ وسلم، ابراہیم۔ نیٚچوۍ سوٗزۍ رب العالمینن۔ تِم گُزرے، رب العالمین سٕنٛز مرضی۔ اتھ چھُ علماء کرامو واریاہ مصلحت بیان کٔرمٕژ۔ کیازِ یوٚژھ نہٕ رب العالمینن، یہِ تہِ ہیٚکہِ ٲسِتھ، یہِ تہِ ہیٚکہِ ٲسِتھ۔ تِمو چھُ واریاہ مصلحت ؤنمٕژ مسلمانو۔ نیٚچوٗ حظ گُزریو، مُشرِکو دِژ بامہٕ۔ دوٚپُکھ، مۄکلے نسل، نعوذ باللہ، مۄکلیو خاندان، نعوذ باللہ۔ مٲلۍ سٕنٛز نسل چھُ نیٚچوٗ برونٛہہ پکناوان۔ مسلمانو، اشکبار گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین سٕنٛز مرضی، ییٚمہِ دۄہ ابراہیم گُزریو رضی اللہ تعالیٰ عنہ، ییٚمہِ دۄہ اولاد گُزریو، رب العالمین سٕنٛز مرضی، آفتابس لوٚگ گرٛہُن، آسمان گوٚو بے نوٗر، اے مسلمانو۔ مُشرِکو دِژ اَکہِ طرفہٕ پامہٕ، مگر مُسلمانو گوٚنڈ بدل عقیٖدٕ۔ دوٚپُکھ، اَمہِ موٗجوٗب آو زوٗنہِ گرٛہُن، کیٛازِ غمگیٖن چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَوٕ موٗجوٗب آو آسمانس گوٚو بے نوٗر، آفتابس آو اَوٕ موٗجوٗب گرٛہُن، کیٛازِ کہِ آسمانس گوٚو نہٕ برداش، غمگیٖن چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ کتھ بوٗز محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر بیان، فرمووُکھ، "ان الشمس والقمر آیتان من آیات اللہ۔" صحابو، یُس یہِ زوٗن، یُس یہِ آفتاب، یِم چھِ رب العالمین سٕنٛز نِشٲنی، یِم چھِ رب العالمین سٕنٛز آیات۔ اتھ آو نہٕ میانہِ موٗجوٗب گرٛہُن، اتھ آو اَوٕ موٗجوٗب گرٛہُن۔ کیٛازِ یہِ یوٚژھ رب العالمینن، یہِ ٲس رب العالمین سٕنٛز مرضی۔ ییٚلہِ آفتابس گرٛہُن ٲسِو وٕچھان، ییٚلہِ زوٗنہِ گرٛہُن ٲسِو وٕچھان، اتھ چھُنہٕ کٲنٛسہِ ہٕنٛدِس مرنس سۭتۍ تعلق آسان، اتھ چھُنہٕ کٲنٛسہِ ہٕنٛدِس زینس سۭتۍ تعلق آسان۔ ییٚلہِ گرٛہُن ٲسِو وٕچھان، نٮ۪ماز ٲسۍزیو ادا کران، دُعا ٲسۍزیو ربس کران۔ صحابو ونیو، اَوٕ موٗجوٗب آو، کیٛازِ کہِ وٕنکٮ۪ن چھِنہ غمگیٖن گٔمٕتۍ رسول کریم صلی اللہ علیہ وسلم۔ صحابو، خبردار چھُو میانہِ موٗجوٗب نہٕ، یہِ چھُ رۄب سٕنٛز آیت، یہِ چھُ رۄب سٕنٛز نِشٲنی، یہِ چھُ رۄب سٕنٛز مرضی۔ سُہ ییٚمہِ ساتہٕ یژھِ، تَمہِ ساتہٕ چھُ گرٛہُن اَنان۔ نہ چھُ مرنس سۭتۍ کٲنٛسہِ تعلق، نہ چھُ اتھ زینس سۭتۍ کٲنٛسہِ تعلق۔ ییٚمہِ ساتہٕ گرٛہُن ٲسِو وٕچھان، اَمہِ ساتہٕ ٲسۍزیو نمازِ خسوٗف ادا کران، اے مسلمان۔ گنٛڈہن ما مسلمان عقیٖدٕ؟ صحیح بخاری، 4697، 5147۔ یہِ گوٚو رب العالمین سٕنٛز نِشٲنی، رۄبہٕ سٕنٛز مرضی۔ بیٛاکھ چیٖز، انصٲری صحابہ چھُ خانٛدر، اَتہِ چھُ خانٛدر چلان، اَتہِ چھُ نکاح چلان، اَتہِ چھِ مُسلمانو لۄکچہِ لۄکچہِ کورِ گٮ۪وان۔ اورٕ آیہِ رسول اللہ صلی اللہ علیہ وسلم، یُتھُے وٕچھُکھ کورِ چھِ گٮ۪وان، یُتھُے کوریو وٕچھ، اورٕ آو رسول کریم صلی اللہ علیہ وسلم۔ اوٚتن تام ٲسۍ یِم رٕتۍ الفاظ وَنان، مگر یِمو بدلوو وۄنۍ پنُن گٮ۪وُنٕے مُسلمانو۔ معلوم چھُ سپدان مُسلمانو، اگر یِم کورِ شریعت کٮ۪ن حدوٗدن تحت گٮ۪ون، اتھ چھُنہٕ اسلام خلاف، شریعت کٮ۪ن حدوٗدن تحت، شریعت کٮ۪ن حدوٗدن تحت مُسلمان۔ اوے موٗجوٗب چھُ مولانا انور رحمت اللہ علیہ، تِمو چھےٚ کِتابٕے لیٚچھمٕژ، نصیحت النسوان۔ کورٮ۪ن خٲطرٕ نصیحت، بیٚنٮ۪ن ماجٮ۪ن خٲطرٕ نصیحت۔ اور تتھ منٛز چھُ مُسلمانو تِمو تِم اشعار لیکھمٕتۍ متبادل۔ کمن؟ یِم تُہۍ یِمن مٲنٛزِ رٲژن پٮ۪ٹھ، خانٛدرن پٮ۪ٹھ یِم فحٲشی اشعار چھِو پران، تتھ متبادل، تتھ مدِ مقابل ٲسۍزیو نۄم اشعار پران۔ تتھ منٛز لیوٚکھُن اکھ تہِ، یا رب توحیٖد چون اسہِ مونُے، چونُے ہٮ۪مو ونوُنُے۔ یا رب توحیٖد چون اسہِ مونُے، چون ہٮ۪مو ونوُنُے۔ چٲنۍ درٛے ژےٚ سوا چھُنہٕ کانٛہہ سونُے۔ چون ہٮ۪مو وَنوونُے۔ تَتہِ چھِ تِم اَدلہِ بدل آسان وَنان، تُہۍ ٲسۍزیو نۄم اشعار تَتہِ پَران۔ یہِ تہِ چھِ کورٮ۪ن خٲطرٕ نصیحت۔ اَوٕ موٗجوٗب چھِ سٲنۍ اُستاد بلال بن عبداللہ حفظہ اللہ، اللہ تعالیٰ کٔرِن تِمن پنٕنۍ حفاظت۔ تِم ٲسۍ درسس منٛز، ٲسۍ پتہٕ تِم پننٮ۪ن سٹوڈنٹن، یِم تِمن کورِ آسہٕ تتہِ آسان، تِم ٲسۍ تِمن پرناوان یہِ کِتاب حظ۔ مُسلمانن چھِ وۄنۍ گُزٲرِش کرٕنۍ، یہِ کِتاب أنِو، پتہٕ تھٲیِو پننٮ۪ن گرن منٛز۔ مُسلمانو، بِدعتو نِش دِیِن نجات پروردگار۔ مُسلمان کورِ آسہٕ گٮ۪وان، مگر یُتھُے یِمو وُچھ، اورٕ آو محمد رسول اللہ صلی اللہ علیہ وسلم، یِم لٔگۍ وَننہِ، دوٚپُکھ، وفینا نبی یعلم ما فی غد۔ اورٕ آو سُہ نبی، یعنی اَسہِ منٛز چھُ سُہ نبی یُس زانان پگاہ کیٛاہ چھُ سپدان۔ غضبناک گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے اُمت چو کوریو، مہ گیٚیِو یِم الفاظ، مہ گیٚیِو یِم اشعار۔ تی ؤنِو، یہِ اوٚتھس تانۍ ٲسِو ونان، لا یعلم ما فی غد الا اللہ۔ کٕہٕنۍ چھُنہٕ زانان پگاہ کیٛاہ چھُ سپدن وول سوائے ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ یہِ چھُ رب سُنٛد صفت۔ یہِ چھُو تُہۍ نبیَس ونان، یہِ چھُو تُہۍ پیغمبرس ونان۔ ییٚلہِ غم اوس، تَمہِ ساتہٕ تہِ توحیٖدُک پاس و لحاظ۔ ییٚلہِ خوشی ٲس، اَمہِ ساتہٕ تہِ توحیٖدُک پاس و لحاظ۔ اے مُسلمان، صاحب صٲب چھُ اوٗنٹ پکناوان، اوٗنٹ چھُ پکناوان آب باغس کُن۔ مُسلمان، یہِ اوس باغس آب دِوان۔ مسند احمدس اندر، مدیٖنہٕ کِس باغس اوس آب دِوان، اوٗنٹن پٮ۪ٹھ اوس آب ساران۔ اچانک گوٚو اکھ اوٗنٹ، یہِ چھُنہٕ مانان پکُنُے۔ صحابہٕ تہِ کیٛاہ اوس؟ صاحب صٲبس باسیو اتھ مُشکلس منٛز تہِ، وۄنۍ کوٚت گژھٕ بہٕ؟ گوٚو در خدمتِ رسول اللہ صلی اللہ علیہ وسلم۔ عظمت والہِ پیغمبر، اوٗنٹٕے نہ حظ مانان پکُن، اوٗنٹٕے نہ حظ چھُ مانان پکُن۔ فرموس پک۔ نظر دی محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ باغس منٛز وٲتۍ، فلما نظر الجمل الی رسول اللہ صلی اللہ علیہ وسلم، اوٗنٹس پے نظر رسول اللہ صلی اللہ علیہ وسلم، اوٗنٹ آو دوان دوان تہٕ گِریو سجدس منٛز، کوٚرُن سجدٕ۔ سجدٕ کرنہٕ پتہٕ گٔے صحابہ حیران۔ دوٚپُکھ، ہتہٕ حظ، یہِ حظ چھُ بے عقل، یہِ حظ چھُ عقلہِ روٚستُے۔ أمۍ کوٚرنو تُہۍ سجدٕ، مگر أسۍ چھِ عقلہِ وٲلۍ، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ تہِ دِیِو اجازت، أسۍ تہِ کرہاو سجدٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ معاذ ابن جبل آو یمنہٕ پٮ۪ٹھ، دوٚپُن، بہٕ حظ کرٕ سجدٕ، مےٚ وُچھ تتہِ تِم لُکھ پننِس پننِس سردارس جُکان، بہٕ تہِ جُکہٕ ہا، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، لا یصلح لبشر ان یسجد لبشر۔ أکِس بشرس سجدٕ کرُن، بیٛاکھ بشر کرِ بیٚیِس بشرس سجدٕ، اتھ چھُنہٕ اجازت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو، آفتابس کھوٚت گرٛہُن، رۄب سٕنٛز نِشٲنی۔ پگاہ کُس چھُ زانان؟ نبی نہٕ کینٛہہ، رۄب زانان۔ سجدٕ شوٗبہِ نہٕ پیغمبرس کینٛہہ، سجدٕ شوٗبہِ رۄبِ کائناتس۔ یہِ کیٛاہ چھِ ہیٚچھناوان مُسلمانو؟ غیرت، رۄب سٕنٛدِس معاملس منٛز ہیٚچھناوان غیرت مند پیغمبر صلی اللہ علیہ وسلم۔ تِم ٲسۍ پانہٕ تہِ غیرت مند، تِمن چھِ صحابہ تہِ غیرت مند، تِہنٛدۍ یار ٲسۍ غیرت مند۔ اے مُسلمانو، ییٚلہِ حدوٗد چھِ پار گژھان مُسلمانو، ییٚتہِ چھُنہ کرپشن، ییٚتہِ چھُ سُفٲرِش، پنُن کُس چھُ تہٕ پاک سا آسہِ سا اندر۔ بنو مخزومٕچ خاتوٗن چھِ ژوٗر کران۔ کیُتھ مشہوٗر واقعہ چھُ۔ بنو مخزومٕچ خاتوٗن چھِ ژوٗر کران، ناو چھُس فاطمہ۔ یہِ قبیٖلہٕ چھُ یِوان اسامہ بن زیدس نِش۔ اسامہ، اَسہِ کر سُفٲرِش۔ اگر تۄہہِ حُکُم دیُتوٕ اَتھٕ ژَٹنُک، یہِ قومس گٔے خجل زدی۔ اَتھ قبیٖلس سا اِنسلٹ گژھِ۔ مُسلمانو، وٕچھِو کم الفاظ، کم الفاظ، الفاظ کیٛاہ ٲسۍ؟ لو ان فاطمة بنت محمد، یہِ چھِ بنو مخزومٕچ فاطمہ، اگر میٲنۍ فاطمہ آسہِ ہا، اتھٕ ژٹہِ ہاس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم الفاظ تھٲیِو عدالتہٕ کٮ۪ن دروازن لیکھِتھ مُسلمانو۔ یِم الفاظ تھٲیِو انصاف کٮ۪ن دروازن لیکھِتھ مُسلمانو۔ ییٚتہِ مظلوٗمس چھُ یِوان اِگنورٕے کرنہٕ، نیر سا۔ وۄنۍ گوٚوُے بیٛاکھ تاریٖخ۔ ییٚتہِ ظٲلمس چھُ یِوان وننہٕ، کر سا وۄنۍ چھےٚ یَلگٕے، یہِ خۄش گژھی تہِ۔ تتٮ۪ن لیکھِو نۄم الفاظ مُسلمانو۔ ییٚتہِ یتیٖم سُنٛد مال چھُ یِوان ہڑپ کرنہٕ، تتہِ لیکھِو یِم انصاف، تتہِ لیکھِو یِم الفاظ مُسلمانو۔ ییٚتہِ غریٖب چھُ یِوان کُچلاونہٕ، ییٚتہِ غریٖب چھُ یِوان نظر انداز کرنہٕ، تتہِ ؤنِو نۄم الفاظ۔ سٲنۍ پیغمبرن ؤنۍمٕتۍ مُسلمانو تمہِ ساتہٕ، اگر میٲنۍ فاطمہ تہِ آسہِ ہا، میں اس کے ہاتھ کاٹنے کا حد نافذ کر دیتا۔ ولی صٲب، بہٕ حظ اوسُے کورٹس پٮ۪ٹھ، یا اوس مےٚ نفر اکھ ونان، بہٕ حظ اوسُے کورٹس پٮ۪ٹھ، انصافُک دروازٕ۔ یہِ چھِ تِمے زانان، یِم یِمن دروازن چھِ گژھان۔ اکھ وکیٖل یپٲرۍ، ولہٕ حظ، بہٕ دیٛاناوے انصاف۔ بیٛاکھ وکیٖل یپٲرۍ، ولہٕ حظ، بہٕ دیٛاناوے انصاف۔ مگر انصافُک ناوا چھُنہٕ۔ سٲری چھِنہٕ ہِوی آسان کینٛہہ مُسلمانو، کینٛژن چھُ اللہ تعالیٰ ہن سۄ بصارت کٔرمٕژ عطا، تِمن کٔرِن حفاظت پروردگار، سارنٕے کٔرِن ہدایت پروردگار۔ جنگِ بدر حظ فتح لوٚب مُسلمانو، لوٚبکھ حظ کِنہٕ نہ؟ اتہِ آیہِ یِم قید کرنہٕ۔ مُسلمانو، مُشرِک آیہِ قید کرنہٕ۔ تۄہہِ چھُو پَے یِم قۭدۍ کم ٲسۍ؟ یِم نہ حظ ٲسۍ نہٕ وۄپَر، یِم حظ ٲسۍ پننی رِشتہٕ دار۔ لڑنہٕ خٲطرٕ ٲسۍ نہٕ وۄپَر آمٕتۍ، یِم ٲسۍ پننی رِشتہٕ دار آمٕتۍ۔ یُتھُے یِم مُشرِک قید کٔرِکھ، اَتہِ اوس اَمہِ ساتہٕ ییٚمۍ ایٖمان اوس وُنہِ، تٔمِس اوس ایٖمان اَننَے پیٚتٕر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، حضرت عباس رضی اللہ تعالیٰ عنہ۔ أمۍ اوس وُنہِ ایٖمان وُنہِ اَننَے مُسلمانو۔ پننیو مہ مٲنۍ پیغمبر، مُخالفت چھُنہٕ وۄپَر کران، پننی چھِ کران مُسلمان، پننی چھِ کران۔ اس گھر کو آگ لگی گھر کے چراغ سے۔ مُسلمانو، رب العالمین دِیِن یِمن فتنو نِش نجات۔ کوٗت کرٕ بہٕ ییٚتھس بیان، اللہ تعالیٰ چھُ بہتر زانان مُسلمانو۔ بہرحال، قید آو کرنہٕ حضرت عباس رضی اللہ تعالیٰ عنہ۔ یہِ حظ چھُ پیٚتٕر حضرت محمد عربی صلی اللہ علیہ وسلم۔ مدینٕکۍ مُسلمان لٔگۍ وَننہِ، دوٚپُکھ، یہِ حظ چھُ اَسہِ رِشتہٕ دار۔ مدینٕکۍ مُسلمان لٔگۍ وَننہِ، دوٚپُکھ، یہِ حظ چھُ أہنٛز نانۍ حظ ٲس ییٚتہِ چی یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ چھُ رِشتہٕ دار۔ وۄنۍ ییٚلہِ یِمن فِدِ رَٹو، أمِس رَٹو کمٕے پہمتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ اے میانیو صحابو، تُہُنٛد چھُ رِشتہٕ دار، مگر یہِ چھُ پیٚتٕر محمد رسول اللہ صلی اللہ علیہ وسلم۔ واللہ لا تذرون منہ درہما۔ واللہ اگر اکھ درہم تہِ ترٛایس محمد رسول اللہ صلی اللہ علیہ وسلم کائناتس فکر تاران دین قرآن کہِ اصوٗل۔ دین و قرآنٕکۍ اصوٗل، انسٲنیتٕکۍ اصوٗل، انصافٕکۍ اصوٗل، ژےٚ تہٕ مےٚ تارن فکرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کائناتس فکر تاران دین قرآنٕکۍ اصوٗل، انہِ گٹن منٛز لایزٲلی گاش ہاوان مصطفیٰ۔ جب رچھن والٮ۪ن غریٖبن ٹوٹھ تھاوان مصطفیٰ۔ تتہِ کمن عظمت، تتہِ کمن مقام، خادمن بخشان رفعت، خادمن بخشان رفعت، بیٚیہِ غلامن سروری۔ حبشین بخشان عظمت، ٹوٹھ تھاوان مصطفیٰ۔ کمن حبشین؟ کٔمِس حبشیس؟ کٔمِس حبشیس حض؟ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ، یس چھِ لُکھ عریان تھاوان تاپھ تژرس بر زمین، یس چھِ لُکھ عریان تھاوان تاپھ تژرس بر زمین۔ تس کران زخمن چھُ مرہم یار تھاوان مصطفیٰ۔ تس کران زخمن چھُ مرہم یار تھاوان مصطفیٰ۔ سون امام، امام الانبیاء صلی اللہ علیہ وسلم، سانہِ فقہُک امام، سانہِ عقیدُک امام، روحٲنی امام، صبحن امام، شامن امام، عباداتن منٛز امام، دُنیاہُک امام، آخرتُک امام، امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ کٲنٛسہِ حدیث پیش کران، دپان، "میون امام نے ماننٕے۔" أسۍ چھِ ونان، "یہِ حض چھُ سُنت، یہِ حض چھُ طریٖقہٕ۔" دپان، "میون مولوی نے ماننٕے، میون مولوی چھُنہٕ ماننٕے۔" رۄب کران بیان، فرماوان، "یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔" ایماندارو، خبردار چھُ، یِنہٕ پنٕنۍ آواز ٲسِو پننِس پیغمبر سٕنٛدِ آوازِ مبارکہٕ کھۄتہٕ کھالان۔ تمہِ آیہِ ٲسۍزیو نہٕ أمِس پیغمبرس سۭتۍ کتھ کران، ییٚمہِ آیہِ تُہۍ پانہٕ ؤنۍ چھِو کلام کران، یِنہٕ بے خبری منٛز تُہنٛدۍ اعمال کرِ برباد پروردگار۔ اکھ فرق تھٲیِو پیغمبرس تہٕ بیٚیہِ باقین انسانن، بیٚیہِ باقین بشرن مسلمان۔ أسۍ چھِ ونان سون نبی چھُ بشر، مگر عام بشر نہٕ، خیر البشر، بہترین بشر، بہترین بشر مسلمان۔ صحیح بخاریس منٛز چھُ حدیث 4585۔ وٕچھِو حض، کتٮ۪ن چھُ اَسہِ نبی صلی اللہ علیہ وسلمس تابع روزُن مسلمان؟ یہِ چھِ لگان کہوٹ ژےٚ تہٕ مےٚ ایٖمانس۔ یہِ چھُنہ دعویٰ واریاہ۔ اہل الحدیث تہِ ونان أسی چھِ جنتی، حنفی تہِ چھِ ونان أسی چھِ جنتی، سٲری چھِنہ ونان پننہِ پننہِ آیہِ، سارے دِیِن جنت پروردگار، جہنم نِش دِیِن نجات پروردگار۔ جنت چھِ بٔڑ کامیٲبی، چھَنہٕ حض؟ مسلمانو، پۄپھتُر بوے چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، حضرت زبیر رضی اللہ تعالیٰ عنہ۔ أمِس حض گوٚو جھگڑٕ۔ جھگڑٕ گوٚوُس بیٚیِس شخصس سۭتۍ۔ کتھ پٮ۪ٹھ گوٚو جھگڑٕ؟ باغس چھُ آب برُن۔ شخص چھُ ونان، "گۄڈٕ چھُ مےٚ برُن۔" زُبیر چھُ ونان، "نہ، گۄڈٕ چھُ مےٚ برُن۔" جھگڑٕ گوٚو واریاہ خطرناک۔ پکھ سا گژھو در خدمت رسول اللہ صلی اللہ علیہ وسلم، یہِ تِم فٲصلہٕ ونان تہٕ تی مانو۔ فٲصلہٕ بوزنو محمد رسول اللہ صلی اللہ علیہ وسلم۔ انصافُک فٲصلہٕ۔ اے زُبیر، ژےٚ چھُے حق بنان، گۄڈٕ چھُے ژےٚ برُن آب، یُتھُے مۄکلاوکھ، پتہٕ دیٖزِ پننِس بٲیِس، پتہٕ دیٖزِ أمِس۔ یُس یہِ شخص چھُنا، یہِ درٛاو یی ونان ونان۔ کیٛاہ ووٚنُن؟ دوٚپُن، "یہِ چھُے پۄپھتُر بوے یا رسول اللہ صلی اللہ علیہ وسلم، اوٕ موٗجوٗب دیُتُتھ أہنٛدسٕے حقس منٛز فٲصلہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔" یہِ کوٗتاہ بوٚڑ الزام چھُ۔ غضبناک گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ زُبیر، بٔرِتھ بٔرزِ آب، بٔرِتھ، ییٚلہِ آب گژھِ پیٚٹھ، اَتے ترٛٲوزِ پتہٕ ییٚمِس۔ کیٛازِ غضبناک گٔے وۄنۍ رسول اللہ صلی اللہ علیہ وسلم۔ ربن کٔر آیت نازل، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ اے ایماندارو، مہ ٲسِو پنٕنۍ آواز پننِس رسول صلی اللہ علیہ وسلم سٕنٛدِ آوازِ مبارکہٕ کھۄتہٕ ہیوٚر کھالان۔ نبی صلی اللہ علیہ وسلم فٲصلہٕ بوزناو، یہِ کٔرِو ساروی کھۄتہٕ قبوٗل۔ بیٚیہِ جایہِ فرمووُکھ، وما کان لمؤمن ولا مؤمنة۔ تیٖتِس کالس چھُنہٕ تٔمِس برابر ایمان، تٔمِس مردس، تٔمِس زنہِ، یوٚتن تام نہٕ پننٮ۪ن فٲصلن منٛز رۄبہٕ سُنٛد حُکم مانن اور نبی سُنٛد حُکم مانن مُسلمان۔ ایمانٕے چھُنہٕ برابر۔ بلکہِ رۄبن کوٚر بیان، سُہ گوٚو گُمراہ، گوٚو گُمراہ۔ تتہِ اوس زید بن حارثہ رضی اللہ تعالیٰ عنہ، یُس منٛگتہٕ نیٚچوٗ اوس، أمِس ونو أسۍ مُسلمانو۔ بلکہِ ییٚمِس أکِس موقعس پٮ۪ٹھ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم، فرمووُس، اے زید بن حارثہ، ژٕ گوٚوُکھ وۄنۍ زید بن محمد صلی اللہ علیہ وسلم۔ پتہٕ گٔے آیت نازل، نہ حظ، کٕہٕنۍ تہِ مرد نہ حظ ہیٚکہِ چون ناو پانس کُن منسلک کٔرِتھ، یعنی تۄہہِ ہٮ۪کنو نہٕ نیٚچوۍ ٲسِتھ۔ پتہٕ نیوٗہوس یہِ واپس یہِ مُسلمان۔ یہِ گوٚو سُہ زید بن حارثہ، یُس بچپنس منٛز اوسُکھ کُنمُت۔ یہِ ٲس عربٕچ حالت، بچہِ ٲسۍ یِوان کٕننہٕ مُسلمان۔ زید بن حارثہ رضی اللہ تعالیٰ عنہ آو کٕننہٕ۔ ییٚلہِ کٕننہٕ آو، یہِ ہیوٚت مٔلۍ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ زید اوس معصوم، زید اوس اکھ خوش شکیل انسان۔ امہِ پتہٕ ییٚلہِ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا نکاح چھِ کران رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، یہِ زید بن حارثہ دِتُکھ تحفہٕ حضرت محمد عربی صلی اللہ علیہ وسلم۔ زید بن حارثہ چھِ گرِکۍ یِوان، وَل سا واپس۔ دَپان، نہ، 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 بہٕ ترٛاوٕ نہٕ یہِ غلٲمی۔ یپٲرۍ ٲسٕس غُربت تہِ مُسلمانو۔ غریٖب تہِ اوس، بیٚیہِ اوسُس غلٲمی ہُنٛد داغ تہِ لوٚگمُت مُسلمان۔ یپٲرۍ چھُ پۄپھتٕر بیٚنہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس اوس ناو زینب رضی اللہ تعالیٰ عنہا۔ یِمن سۭتۍ دوٚپُکھ، یِمن کرو پانہٕ ؤنۍ نکاح، پۄپھتٕر بیٚنہِ سۭتۍ کرہوس نکاح۔ مگر یۄس زینب رضی اللہ تعالیٰ عنہا چھِ، تٔمِس چھِنہٕ گرِکۍ دِلہٕ سۭتۍ مانان، سۄ تہِ چھَنہٕ پانہٕ مانان۔ مُسلمانو، ربن کٔر آیت نازل، وما كان لمؤمن ولا مؤمنة إذا قضى الله ورسوله۔ تہٕ یِم نہ چھِنہٕ پننٮ۪ن فٲصلن منٛز مانانٕے میون حُکم، میٲنِس رسول سُنٛد حُکم، ایمانٕے نہ حظ چھُکھ نہٕ مُکمل یا رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کیٛاہ ژھاران؟ ذات پات۔ أسۍ کیٛاہ ژھاران؟ اوٗنچ نیٖچ۔ بہٕ چھُسے بٹ خاندانُک، بہٕ چھُسے گنَے خاندانُک، بہٕ چھُسے ڈار خاندانُک، بہٕ چھُسے ریٖشی خاندانُک، مےٚ گٔژھ یہِ ریٖشی کوٗر آسٕنۍ، مےٚ گوٚژھ یہِ بٹ کوٗر آسٕنۍ۔ یہ کون سا اسلام ہے؟ أسۍ پنٕنۍ محترم یا ونان ییٚتٮ۪ن، اللہ تعالیٰ کٔرِنۍ یِمن تہِ حفاظت۔ یِموٕے ترٛوو مےٚ ذہنس منٛز، تُہۍ وٕچھِو سٲنۍ لیول کتہِ چھِ، سٲنۍ لیول کتہِ چھِ مُسلمانو؟ أسۍ چھِ دِوان یِمن چیٖزن جاے۔ ییٚلہِ رِشتہٕ یِمن بُنیادن پٮ۪ٹھ گژھن، پتہٕ چھو خۄدکٔشی گژھان۔ بہٕ چھُسو برونٛٹھ کَنہِ وَنان مُسلمانو، تُہۍ خۄدکٔشی وغیرہ چھُو نا وٕچھان یِم چیٖز؟ ہُتہِ حظ گٔے لڑٲے، ییٚتہِ حظ زٲجِکھ، کوٗر حظ زٲجِکھ، میٚژِ تِل حظ چھوٚکُکھ، تَتھ چھُ پٔتۍ کِنۍ بیک گراوُنٛڈ آسان یی مُسلمانو۔ اَمِچ بُنیادٕے چھِ غلط آسان، اَمِچ بُنیادٕے چھَنہٕ اخلاق، اَمِچ بُنیادٕے چھُیی نہٕ اسلام۔ اسلامن کیٛاہ ووٚن؟ مشرق چھَنہٕ مغرب کِس پٮ۪ٹھ کٕہٕنۍ تہِ فضیلت، مغرب کِس چھَنہٕ مشرق کِس پٮ۪ٹھ کٕہٕنۍ تہِ فضیلت، سفیدس چھَنہٕ کرٛہنِس پٮ۪ٹھ فضیلت، کرٛہنِس چھَنہٕ سفیدس پٮ۪ٹھ فضیلت۔ یہِ جملے چھُنہٕ کُنہِ مذہبس منٛز، یہِ جملہٕ چھُ سٲنِس اسلامس مُسلمان۔ پننٮ۪ن معاملاتن منٛز، پننٮ۪ن عباداتن منٛز، خیرس منٛز، شرس منٛز رٹون رہبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ گٔے خطیبن گُزٲرِش، یِم ممبرن پٮ۪ٹھ چھِ واز پران۔ یہِ چھُ مسلمُک حدیث۔ کعب بن عجرہ کرن بیان رضی اللہ تعالیٰ عنہ، یہِ چھُ راوی حدیث چھُ بیٚیہِ ابو عبیدہ بن جراح رضی اللہ تعالیٰ عنہ، دپان کعب بن عجرہ ژاو اندر مسجد پاکس منٛز، یہِ اوس جمعہ۔ کیٛاہ اوس؟ جمعہ۔ ییٚلہِ کعب بن عجرہ رضی اللہ تعالیٰ عنہ دروازس کِنۍ گوٚو دٲخل، ییٚلہِ مسجد منٛز چھُ وٕچھان، اتہِ چھُ خطیب جمعہ نماز پرناوان، جمعہ خطبہٕ دِوان، یِہوے چھُ ممبرس پٮ۪ٹھ بِہِتھ، ہے مسلمانو۔ کعب بن عجرہ رضی اللہ تعالیٰ عنہ چھُ اشارٕ کران، انظروا الی ھذا الخبیث۔ نظر دِیِو ییٚمِس خبیثس کُن۔ یہِ چھُنہٕ خطیب، یہِ چھُ خبیث۔ یہِ چھُ بِہِتھ وعظ پران، بِہِتھ جمعہ خطبہٕ دِوان، بلکہِ کھڑا اوس خطبہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ کٔر تتھ طریٖقس مخالفت، یُس طریٖقہٕ مےٚ وُچھمُت چھُ پننیو چشمانہِ مبارکو اپناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابی چھُ پنٕنۍ اونٛگجہِ منٛز وٲجہِ دٲرِتھ ژھٕنان۔ وٲج کیٛازِ ژھٕنان دٲرِتھ؟ سۄنہٕ سٕنٛز وٲج کیٛازِ کڑان نٮ۪بر؟ مُسلمانا، ژےٚ تہٕ مےٚ تہِ چھِ واریاہ موقعہٕ وفادٲری ہاونس۔ أسۍ چھا غیرت مند بنان مُسلمانو؟ رۄبہٕ سٕنٛدِس معاملس منٛز تہِ روٗزِو غیرت مند، پننِس پیغمبر صلی اللہ علیہ وسلم سٕنٛدِس معاملس منٛز تہِ بٔنِو غیرت مند مُسلمان۔ صحابین ژھٕنہِ وٲجی کٔڑِتھ۔ دوٚپُن، بہٕ لاگہٕ نہٕ وۄنۍ زٕہٕنۍ۔ فرمووُس یِمو باقیو صحابو، گژھ گرٕ نہِ، بیٚنہِ لگہِ، ماجہِ لگہِ۔ دوٚپُن، بہٕ کِتھ پٲٹھۍ نِمہٕ یہِ وٲج گرٕ، یۄس پننہِ اَتھٕ ژھٕنہِ دٲرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم؟ کہاں ہے مسلمان؟ کتہِ سون دعویٰ؟ حضرت عبداللہ ابن مغفل رضی اللہ تعالیٰ عنہ، أمی وُچھ پنُن باپتھر، یہِ اوس کنہِ چلاوان۔ لۄکُٹ اوس، کنہِ اوس چلاوان، نادٲنی ٲسٕس۔ کیٛاہ فرمونس؟ فرموس، ان رسول اللہ صلی اللہ علیہ وسلم نہا عنہا۔ امہِ نِش چھُ منع کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم، بلکہِ نبیَن چھُ بیان کوٚرمُت صلی اللہ علیہ وسلم، امہِ سۭتۍ نہ گژھِ شکار، نہ واتہِ دُشمنس نۄقصان، بلکہِ پانسٕے کٲنٛسہِ نیرِ أچھ، کٲنٛسہِ یی بٕتھِس، امہِ سۭتۍ چھُ نۄقصان۔ حدیث کوٚرنس بیان، حدیث مصطفیٰ صلی اللہ علیہ وسلم، صحیح بخاری 5481 مُسلمان۔ مگر بچہِ چھُنہٕ مانان، باپتھر چھُنہٕ مانان۔ پٔرۍزیو مُسلمانو۔ دوٚپنس، ہے، بہٕ چھُسے ژےٚ یورٕ ونان، حدیث مصطفیٰ صلی اللہ علیہ وسلم، ژٕ چھُکھ بے عزتی کران، ژےٚ چھُے نگرٲنی گژھان۔ لا اکلمک ابدا، أزکہِ پٮ۪ٹھ کرٕ نہٕ بہٕ وۄنۍ زٕہٕنۍ ژےٚ سۭتۍ کتھ۔ کتھٕے ترٲوٕن پننِس باپترس یہِ مُسلمان۔ کتھ پٮ۪ٹھ؟ أمۍ کوٚر حدیثس انکار مُسلمان، أمۍ کٔر أکِس حدیثس مخالفت۔ سٲنۍ بچہِ چھِ لچھِ بدٮ۪ن حدیثن مخالفت کران، ساسہٕ بدٮ۪ن حدیثن مخالفت کران۔ تس بچہِ حظ چھِ یِتھ کٔنۍ غلطی کران، ادٕ وُنہِ حظ چھُ شُر، وُنہِ حظ چھُ لۄکُٹ، أمِس کیٛاہ؟ وُنہِ حظ چھُ لۄکُٹ، کینٛہہ نہ حظ چھُنہٕ پرواے، نیرِ نٮ۪بر نٮ۪بر، پتہٕ ہیٚچھِ پانے۔ ییٚتہِ چھُ مول نیٚچوِس سِگریٹ اَنان، مےٚ وُچھمُت پننیو أچھو۔ مول دِوان پننِس نیٚچوِس سِگریٹ أنِتھ، دَپان، وۄنۍ چھُ یہِ آسان أنٛدرٕ کَنی آورُے، وۄنۍ کَتھ نیرِ نٮ۪برٕے، وۄنۍ دِمَس بہٕ پانَے أنِتھ۔ اللہ پاکی قسم، بہٕ چھُس ممبرَس پٮ۪ٹھ وٕنکٮ۪ن۔ تُہۍ وٕچھِو سٲنۍ حالت کَتہِ چھِ مُسلمان، سٲنۍ اولاد کَتہِ چھِ؟ ابن عمر رضی اللہ تعالیٰ عنہ، عمر رضی اللہ تعالیٰ عنہ سُنٛد نیٚچوٗ، أمِس آو شخص اکھ، دوٚپنَس، مےٚ وَن تہٕ حظ، حجُ تمتع چھا جایز؟ حجس چھِ زٕ ترٛےٚ قٕسم۔ حجس چھِ قٕسم، اکھ گوٚو حجِ افراد، بیٛاکھ گوٚو حجِ القیران، حج القیران ؤنۍتوس، بیٛاکھ گوٚو حجُ تمتع۔ یِم أسۍ چھِ برصغیرٕکۍ مُسلمان، أسۍ چھِ کران حجِ تمتع۔ حجِ تمتعُک خواہش ٲس محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ اوس تِمن پسند۔ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، یہِ چھُ ترمذی کتاب الحج، شخص اکھ آوُس، دوٚپنس، مےٚ وَن تہٕ حظ، حجِ تمتع چھا جایز؟ دوٚپنس، آ، بالکل، کیازِ چھُنہٕ جایز؟ دوٚپنس، چون مول نے ماننٕے۔ حضرت عمر رضی اللہ تعالیٰ، تتھ چھُ بدل اکھ وجہ، تِم کیٛاہ ٲسۍ ونان، تِم ٲسۍ بدل چیٖز ونان، تتھ اوس بدل مصلحت۔ کیٛاہ ووٚننس؟ دوٚپنس، چون مول چھُنہٕ ماننٕے، حضرت عمر رضی اللہ تعالیٰ عنہ چھُنہٕ مانان۔ وُچھ جواب کیٛاہ دیُتنس۔ دوٚپنس، امر ابی یتبع ام امر رسول اللہ صلی اللہ علیہ وسلم۔ میٲنِس مٲلۍ سُنٛد حُکم چلیا کہِ میٲنِس رسول سُنٛد حُکم چلہِ؟ دوٚپنس، حضرت رسول رحمت صلی اللہ علیہ وسلم سُنٛد حُکم حظ چلہِ۔ دوٚپنس، کر تہٕ وۄنۍ ژھۄپہٕ، میوٗلُے ژےٚ جواب۔ گوٚو ییٚتٮ۪ن حضرت عمر رضی اللہ تعالیٰ عنہ یُتھ برگزید صحابی، ییٖژاہ عظمت مُسلمانو، ییٚتٮ۪ن یہِ اُہُنٛد چھُ چلان، تتٮ۪ن چلیا مولوین ہُنٛد، تتٮ۪ن چلیا أزکٮ۪ن خطیٖبن ہُنٛد؟ نا مُسلمانو، رۄب دِیِن اَسہِ أتھۍ وَتہِ پٮ۪ٹھ پَکنُک توفیٖق، اَسہِ دِیِن پنٛنِس رسول صلی اللہ علیہ وسلم سٕنٛدٮ۪ن سُنتِ مُبارکن پٮ۪ٹھ پَکنُک توفیٖق، اَسہِ دِیِن بِدعتو نِش نجات پروردگار۔ وآخر دعوانا أن الحمد لله رب العالمين.